شیرِ خدا، ہاے ہاے۔ کٔرۍ خوف مسجد منٛز۔ صبر۔ صدا، ہاے ہاے۔ گٔیہِ خوف مسجد منٛز غٲبی صدا، ہاے ہاے۔ خوف مسجد۔ آمُت سرِ حسین علیہ السلام تھاونہٕ۔ سُہ چھُ اتھ مسجد منٛز سُہ مقام تہِ۔ نمازس زٕ رکعت، یِتھ کٔنۍ پرٛٮ۪تھ مسجد منٛز أسۍ تحیت چھِ زٕ رکعت چھِ پرنہِ، تِم چھِ اتٮ۪تھ تہِ پرنہِ۔ تہٕ تَمہِ پتہٕ وٕچھو سُہ مقام تہِ، ییٚتٮ۪تھ امام حسینُن سر اوس۔ دعا کٔرِو، بیٚیہِ کیٛاہ دعا مغفرت انشاءاللہ۔ پٔکِو۔ صلوات۔ اللهم صل على محمد۔ پٔرِو دعا امام زمانہ۔ بسم الله الرحمن الرحيم۔ اللهم كن لوليك الحجة ابن الحسن صلواتك عليه وعلى في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا ودليلا حتى تسكنه أرضك طوعا نعت کمیٹی طرف سے السلام علیکم۔ میں اس ٹائم مسجد حنانہ کے اندر ہوں اور یہ مسجد حنانہ ہے، یہ وہ مقام ہے جہاں پر مولا حسین علیہ السلام کا ایک رات کے لیے سر رکھا گیا تھا۔ یہ وہ مقام ہے، آپ دیکھ سکتے ہیں، یہ لال سے علم پاک رکھا ہوا ہے۔ دیکھیں، یہ علم پاک ہے، اس جگہ پہ جو ہے مولا حسین کا ایک رات کے لیے سر رکھا گیا تھا۔ یہ وہ مقام ہے، یہ لیڈیز پوائنٹ ہے، یہ مسجد حنانہ ہے، بہت بڑی مسجد ہے ماشاءاللہ۔ یہ دیکھیں، زیارت مسجد حنانہ لکھی ہوئی ہے، آپ دیکھ سکتے ہیں غور سے۔ اور یہ باہر مسجد حنانہ ہے، باہر جانے کا راستہ ہے۔ کافی بڑی مسجد ہے ماشاءاللہ۔ یہ ایک اسٹڈی کر رہے ہیں بچے یہاں پہ مسجد حنانہ کے اندر۔ یہ وہ مقام ہے جہاں پہ مولا جناب حسین علیہ السلام کا ایک رات کے لیے سر رکھا گیا تھا۔ یہ صفائی ہو رہی ہے، دیکھیں آپ سب دیکھ سکتے ہیں، یہاں پہ صفائی ہو رہی ہے۔ یہ مسجد حنانہ ہے، بہت بڑی مسجد حنانہ ہے اور یہ ہمارے سارے کام کر رہے ہیں اس ٹائم۔ اور یہ دیکھیں، یہ سائیڈ جو ہے لیڈیز پوائنٹ ہے، یہ گھر بنے ہوئے ہیں، آپ دیکھیں، اچھا مقام ہے بہت ماشاءاللہ۔ یہ دیکھیں، مسجد حنانہ دیکھ سکتے ہیں آپ کتنی بڑی ہے۔ یہاں پہ ایک رات کے لیے مولا حسین علیہ السلام کا سر رکھا گیا۔ مسجد کوفہ منٛز اوٚنُکھ مولا امیر المومنین، سرِ مبارکس چھِ زٕ حصہٕ گٔمٕتۍ۔ یہِ کتھ تہِ چھِ تٔتھی کرٕنۍ، یہِ کتھ ونہٕ نہٕ بہٕ ییٚتٮ۪تھ کینٛہہ۔ سرٕچ کتھ چھِ أسۍ تٔتھی کرٕنۍ مولا برونٛہہ۔ امہِ مسجد پٮ۪ٹھ وٕچھِو نا یہِ مسجد، مسجد پٮ۪ٹھ چھِ سنان گرٕ کُن، یُتھُے منٛزٕ باگ وٲتۍ، نٮ۪صفس وٲتۍ، مولاہن کوٚر سا چشمہٕ۔ کتھ کٔرٕن، وارٕ بوٗزِو کتھ۔ یا حسن، یِمن کوفہٕ کٮ۪ن لُکن کوٚت گژھُن؟ عرض کوٚرُن، بابا، یِم آیہِ ژےٚ خبرِ۔ یِم چھِ ژےٚ خبرِ یِوان۔ دوٚپُس، یِمن وَن گرٕ گٔژھِو۔ عرض کوٚرُن، بابا، بہٕ کِتھ کٔنۍ وَنکھ؟ یِم چھِ سٲری ژےٚ خبرِ یِوان۔ دوٚپُس، بہٕ چھُس زانان، یِم چھِ مےٚ خبرِ یِوان، مگر یا حسن، ژےٚ چھی انداز، ییٚلہِ مےٚ زینب ییٚمہِ حالہٕ وٕچھِ، سۄ دی نا فریاد، سۄ وَنہِ نا بابا، سۄ وَنہِ نا مالِنہِ، یا حسن، بہٕ چھُس نہٕ یژھان تسٕنٛدِ فریاد بوزن نامحرم۔ یا یِمن اوس تمنا، أسۍ وٕچھو جناب زینب یِمن کوفہٕ کٮ۪ن۔ یا حسن، یِمن دَپہٕ گرٕ گٔژھِو۔ اے عزادارو، پامہٕ دِوان، بیٚیَن تہِ ٲسِس پامہٕ دِوان۔ اے مولا، کتہِ اوسُکھ تمہِ ساتہٕ ییٚلہِ فریاد ٲس دِوان جناب زینب؟ آہ مالیو، اسیٖر گٔمٕژ کوٗر لٔجیو۔ ییٚلہِ بوٗز نہٕ بے کسہِ کٲنٛسہِ داد۔ ادٕ دِیہِ نجف کُن فریاد۔ یِمن یاد چھُ، ؤنِو نا جناب زینب سٕنٛدِ ناوٕ کیٛاہ فریاد دیُتُن؟ بہٕ ہسا وٕنکیٚس کیٛاہ چھِ یی وَنان؟ اے، آز حظ چھِ شام بیٚیہِ کران۔ نہ، تُہۍ دِیِو حظ تسلی جناب زینبس۔ تُہۍ دِیِو حظ باقٕے تِتھَے کٔنۍ۔ آ، مےٚ چھُ بٮ۪مار للوُن۔ پنُن دود پنٕنۍ کوٗر۔ ؤنِو عزادارو، بہٕ ہسا اے فریاد چھِ دِوان جناب زینب، اے بابا بایزید، یِم چھِ تواریٖخس منٛز صرف ترٛےٚ مستوٗرات، یِمو زن مرگُک تمنا چھُ کوٚرمُت۔ اکھ چھِ حضرت مریم، بیٚیہِ چھِ حضرت زہرا، بیٚیہِ چھِ دۄگنت جناب زینب۔ آ، مےٚ چھُ ناو رٲتۍ گژھان مالنو۔ امام مدین چھُ کوٗر۔ اے بادشاہ باے وَتہِ پٮ۪ٹھ ودان باسان۔ یترا سہل یترا چھُنہٕ۔ اے مُشکِل کُشا۔ اے بابا، سٕنٛدِس دروازس پٮ۪ٹھ چھُ گژھُن۔ ہے نہِ کورِ نکھٕ واجد مٲلۍ۔ از پننہِ کورِ مٔشِتھ گٔے۔ کوتاہ سخت، کوتاہ سخت۔ اَکُے دُعا مٔنٛگِو، خدایا، شفیع چھے دُکھمت جناب زینب۔ یُس اَسہِ سلام آگس کرو، اتھ سلامہِ کٔرۍزِ اَسہِ جواب نصیب۔ پٮ۪ٹھ سجدس مورو۔ صبر۔ گٔیہِ کوٗفہٕ مسجدِ منٛز غٲبی صدا ہاے ہاے۔ کوٗفہٕ مسجدِ منٛز غٲبی صدا ہاے ہاے۔ مسجدِ منٛز غٲبی صدا ہاے ہاے۔ پٮ۪ٹھ سجدس مورُکھ شیرِ خدا ہاے ہاے۔ گٔیہِ کوٗفہٕ مسجدِ منٛز غٲبی صدا ہاے ہاے۔ پٮ۪ٹھ سجدس مورُکھ شیرِ خدا ہاے ہاے۔ کوٗفہٕ مسجدِ منٛز غٲبی صدا ہاے ہاے۔ گٔیہِ کوٗفہٕ مسجدِ منٛز غٲبی صدا ہاے ہاے۔ مسجدِ منٛز غٲبی صدا ہاے ہاے۔ پٮ۪ٹھ سجدس مورُکھ شیرِ خدا ہاے ہاے۔ کوٗفہٕ مسجدِ منٛز غٲبی صدا ہاے ہاے۔ پٮ۪ٹھ سجدس مورُکھ شیرِ خدا ہاے ہاے۔ گٔیہِ کوٗفہٕ مسجدِ منٛز غٲبی صدا ہاے ہاے۔ پٮ۪ٹھ سجدس مورُکھ شیرِ خدا ہاے ہاے۔ وُچھہس ژٔٹمٕژ جبیٖن کیسوٗ ہلال محبو۔ وُچھہس ژٔٹمٕژ جبیٖن کیسوٗ ہلال محبو۔ وُچھہس ژٔٹمٕژ جبیٖن کیسوٗ ہلال محبو۔ آمُت برن محراب رتہٕ سۭتۍ زٔمیٖن ہاے ہاے۔ آمُت برن محراب۔ خوف مسجد منٛز، غٲبی صدا ہاے ہاے۔ گٔے خوف مسجد منٛز، غٲبی صدا ہاے ہاے۔ ساجدس مارو شیرِ خدا ہاے ہاے۔ خوف مسجد منٛز، غٲبی صدا ہاے ہاے۔ ساجدس مارو شیرِ خدا ہاے ہاے۔ غٲبی صدا ہاے ہاے۔ شیرِ خدا ہاے ہاے۔ غٲبی صدا ہاے ہاے۔ ونان چھِ وادی السلام۔ کتابن منٛز چھُ لیکھِتھ، ساسہٕ ہیوٚر ہیوٚر چھِ یتھ قبرستانس منٛز انبیاء دفن، شہداء چھِ دفن، علماء چھِ دفن، صالحین چھِ دفن۔ تہٕ بیٚیہِ چھِ اَسہِ نِش یہِ تہِ رٮ۪وایت، یِم زن صالح ارواح آسن، نیک ارواح آسن، یعنی یِم صالح لُکھ ییٚمہِ دُنیا گژھن، چاہے تِم دُنیہکِس کتھ تہِ کوٗنس منٛز دفن یِن کرنہٕ، ارواح تِہنٛدۍ چھِ ییٚتھۍ وادی السلامس منٛز واتان۔ پروردگار کٔرِن اَسہِ تہِ یوٚت واتُن نصیب۔ آمین۔ گۄڈٕنیتھ چھےٚ زٕ زیارت، ییٚتٮ۪تھ چھِ زٕ پیغمبر، حضرت ہود علیہ السلام بیٚیہِ حضرت صالح۔ اتٮ۪تھ چھِ کرٕنۍ زیارت تہٕ بیٚیہِ چھِ پرنہِ نمازس زٕ رکعت۔ بسم اللہ۔ فتح محمد آل محمد، بلند صلوات۔ دعائے سلامتی امام زمانہ پرو سٲری۔ بسم اللہ الرحمن الرحیم۔ اللهم كن لوليك الحجة ابن الحسن صلواتك عليه وعلى آبائه في هذه وفي كل وليا وحافظا وقائدا وناصرا ودليلا حتى تسكنه أرضك وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. بسم الله الرحمن الرحيم. گۄڈٕ کرو 1,20,000 پنٕنۍ سردار جناب محمد مصطفیٰ۔ السلام عليك يا رسول الله، صلى الله عليه وآله. السلام عليك يا حبيب الله. السلام عليك يا نبي الله. السلام عليك يا محمد بن عبد الله ورحمة الله وبركاته. زیارت حضرت ہود، زیارت حضرت صالح علیہم السلام۔ السلام على أولياء الله وأصفيائه. السلام على أمناء الله وأحبائه. السلام على أنصار الله وخلفائه۔ السلام على محال معرفة الله۔ السلام على مساكن ذكر الله۔ السلام على مظهر أمر الله ونهيه۔ السلام على الدعاة إلى الله۔ السلام على المستقرين في مرضاة الله۔ السلام على المخلصين في طاعة الله۔ السلام على الأدلاء على الله۔ السلام على الذين من والاهم فقد والى الله، ومن عاداهم فقد عادى الله، ومن عرفهم فقد عرف الله، ومن جهلهم فقد جهل الله، ومن اعتصم بهم فقد اعتصم بالله، ومن تخلى منهم فقد تخلى من الله عز وجل. وأشهد الله أني سلم لمن سالمتم وحرب لمن حاربتم، مؤمن بسركم وعلى نيتكم، موفق في ذلك كله إليكم. لعن الله عدو وآل محمد من الجن والإنس، وأبرأ إلى الله منهم. وصلى الله على محمد وآل محمد. بلند آواز۔